حضرت وٕنکیٚنَس پیٚو اَسہِ اَکہِ خاص مقصد خٲطرٕ وٕنکیٚن یَتھ یوٗٹیوٗبَس پٮ۪ٹھ بیٚیہِ تہِ یُن غرض و غایت ییٚمہِ غرض و غایتہٕ موٗجوٗب کہِ اَسہِ اوس یہِ جُمعہ برونٛہہ بیٛاکھ جُمعہ یُس راتھ اوس جُمعہ اَمہِ برونٛہہ یُس بیٛاکھ جُمعہ تَمہِ دۄہ اوس اَسہِ علمِ مُصطفیٰ صلی اللہ علیہ وسلمُک بیان علمِ غیبِ مُصطفیٰ صلی اللہ علیہ وسلم تَتھ منٛز کَریو اَسہِ أکِس جایہِ بیان کہِ یُس مروان بِنِ حکم اوس یہِ ہسا چھُ ملعوٗن ابن ملعوٗن یعنی وُنہِ اوس نہٕ ماجہِ وُنہِ اوس نہٕ ڈَم تہِ لوٚگمُت کینٛہہ أمِس چھُ تَمہِ ساتہٕ نبی رحمتن ووٚنمُت اے مروان سٕنٛدِ مالیا أمِس ناو کیٛاہ اوس چھُنہٕ ناو چھُنہٕ وٕنکیٚس یاد کینٛہہ دَپان ٲس چٲنِس یَتھ سُلبَس منٛز وُنہِ چھُ یہِ سُلبَس اَندر چون بَچہِ وُنہِ چھُنہٕ ڈَم لوٚگمُت چٲنِس پُشتَس منٛز چھُ لانتی بِنہِ لانتی. الحمدللہ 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 رب العالمین والعاقبۃ للمتقین وعلی رسولہ وعلی آلہ واصحابہ اجمعین. اللہم صلی علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد وبارک وسلم علیہم. صلاۃ وسلام علیک یا رسول اللہ. صلاۃ وسلام علیک یا حبیب اللہ. صلاۃ وسلام علیک یا خلیل اللہ وعلی آلک واصحابک یا نبی اللہ. معزز سامعین و ناظرین، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ. حضرت وٕنکیٚنَس پیٚو اَسہِ اَکہِ خاص مقصد خٲطرٕ وٕنکیٚن یَتھ یوٗٹیوٗبَس پٮ۪ٹھ بیٚیہِ تہِ یُن غرض و غایت ییٚمہِ غرض و غایتہٕ موٗجوٗب کہِ اَسہِ اوس یہِ جُمعہ برونٛہہ بیٛاکھ جُمعہ یُس راتھ اوس جُمعہ اَمہِ برونٛہہ یُس بیٛاکھ جُمعہ تَمہِ دۄہ اوس اَسہِ علمِ مُصطفیٰ صلی اللہ علیہ وسلمُک بیان کہِ علمِ غیبِ مُصطفیٰ صلی اللہ علیہ وسلم تَتھ منٛز کَریو أسۍ أکِس جایہِ بیان ملعوٗن ابن ملعوٗن. چوٗنٛکہِ ضِمنٲنی کَرے یہِ کَتھ مےٚ عرض خۄطبَس دوران کہِ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان تَمہِ ساتَن ییٚمہِ ساتہٕ وٕنہِ مروان اوس زینَے، مروان اوس تَمہِ ساتَن مٲلۍ سٕنٛدِس سُلبَس منٛز، تَمہِ ساتَن فرمو رسول اللہ صلی اللہ علیہ وسلم کہِ یُس یہِ مروان چھُ مروان ہسا چھُ ملعوٗن ابن ملعوٗن، یعنی بٔلکہِ یُس یہِ حکم اوس حکم ہسا وَننہٕ کہِ یُس چٲنِس پُشتَس منٛز چھُ اولاد سُہ تہِ چھُ ملعوٗن، ژٕ تہِ چھُکھ ملعوٗن. تہٕ لِہٰذا بَنیو وۄنۍ مروان بَزبانہِ محمد رسول اللہ صلی اللہ علیہ وسلم کہِ ملعوٗن ابن ملعوٗن، یعنی نبی صٲبن فرمو کہِ مروان چھُ ملعوٗن ابن ملعوٗن. اَتھ پٮ۪ٹھ کَریو کینٛژھو لوٗکو کینٛژھو دوستو اعتراض، اوس یِمو کومیٚنٹَن منٛز تہِ کینٛہہ لیوٗکھمُت تہٕ بیٚیہِ اوس اَمہِ وَرٲے پٔرسٕنَل تہِ وَٹسَپَس پٮ۪ٹھ یِمو سوٗزمُت کینٛژھو دوستو اوس یِمَن اوس اعتراض کوٚرمُت کہِ یہِ نہ سا چھُنہٕ صحیح کینٛہہ، اگر ہَسا یہِ حدیٖث چھُ تیٚلہِ ہیٚکہِ سُہ حدیٖث ضعیٖف ٲسِتھ. چوٗنٛکہِ تَمیُک کَریو پَتہٕ پٔتمہِ جُمعہَس منٛز مےٚ تَمِچ وضاحت سان کَریو مےٚ یہِ عرض، چوٗنٛکہِ تکنیٖکی خرٲبی ہِنٛدۍ سببہٕ یُس یِم اَسہِ ایڈمِن چھِ یِمو ہیوٚک نہٕ سُہ پرٛوگرام رِکاڈ کٔرِتھ کینٛہہ، بٔلکہِ رِکاڈ کَریو یِمو پَتہٕ ہیوٚک نہٕ برونٛہہ کُن أنِتھ کینٛہہ، کیٛاہ تام خرٲبی ٲس اَتھ سِسٹَمَس آمٕژ. تہٕ تَمہِ موٗجوٗب پیوٚو وٕنکٮ۪ن اَسہِ نَیہِ سَر یُن تُہٕنٛدِس خدمتَس اَندَر، تھوڑا کینٛہہ وضاحت کَرہو پانٛژَن دَہَن مِنٹَن تَمہِ حدیٖث پاکہِ حوالہٕ، تہٕ لِہٰذا تِمَن تام تِمَن دوستَن تام واتہِ یہِ کَتھ، تِمَن سَپدِ یہِ غلط فہمی دوٗر. دَراصل ییٚلہِ وٕچھو أسۍ اَمِچ وضاحت چھِ بُخاری شریٖفَس اَندَر گۄڈنٮ۪تھ وضاحت ییٚلہِ وٕچھو أسۍ بُخاری شریٖفَس اَندَر، بُخاری شریٖف کِتاب و تفسیٖر ییٚلہِ کھولو أسۍ، سورُے احقافُک تفسیٖر ییٚلہِ لیوٚکھمُت چھُ علامہ اِمام بُخاریَن، کِتاب و تفسیٖر بُخاری شریٖفَس اَندَر کِتاب و تفسیٖر سورُے احقاف کہِ حوالہٕ آیت نمبر 17، سورُے احقاف آیت نمبر 17، وَلَّذِی قَالَ لِوَلَدِهِ اُفٍّ لَكُمَا، أتھۍ حدیٖثَس شرح أتھۍ آیتَس شرح کَران چھُ اِمام بُخاری اَنان حدیٖث، اور حدیٖث پاکَس چھُ راوی
امام بخاری یُس حدیث پاک درج کوٚر اور یُس یہِ حدیث پاک درج چھُ کران امام بخاری علیہ الرحمہ، تہٕ أتھۍ حدیث پاکس اندر چھُ فرمان اکہِ ساتہٕ ییٚلہِ مروان یُس مدیٖنُک گورنر اوس مقرر کوٚرمُت امیٖر معاویہ رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ یہِ گورنر مقرر کرنہٕ آو امہِ پتہٕ چھُ مروان وۄتھان اکہِ دۄہ ممبرس پٮ۪ٹھ چھُ گژھان کھڑا اور لُکن چھُ اعلان کران، دپان چھُکھ اے لوٗکو تُہۍ کٔرِو یزیٖد سٕنٛز بیعت، حتاکہِ تمہِ ساتہٕ چھُ وۄنۍ امیٖر معاویہ سُنٛدُے دور چلان، مگر امیٖر معاویہ سٕنٛدِس دورس منٛز چھُ یزیٖد سٕنٛدِس ناوس پٮ۪ٹھ بیعت ہٮ۪وان مروان، اور یورٕ چھُ کھڑا گژھان حضرت عبدالرحمٰن بن ابی بکر رضی اللہ تعالیٰ عنہ، یہِ چھُ یورٕ أمِس واپس دِوان جواب، دپان چھُس اے مروان، بلکہِ یزیٖد چھُ یُس یہِ مروان چھُ ونان، دپان چھُ امیٖر معاویہ چھُ یژھان سۄنت زِنٛدٕ کرُن، سُہ زین سُہ سۄنت یُس سۄنت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ پتھ کُن ترٛوو، تہٕ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ پتھ کُن ترٛوو، یعنی یِتھ پٲٹھۍ تِمو پننہِ زندگٲنی اندر لُکن بیعت ہیٚژ بیٚکِس خلیٖفس خٲطرٕ، یِتھٕے پٲٹھۍ چھُس حضرت امیٖر معاویہ رضی اللہ تعالیٰ عنہ بیعت ہیٚوان پننِس نیٚچِس متعلق پننہِ زندگٲنی منٛزٕے. عبدالرحمٰن بن ابی بکر چھُ یورٕ دِوان واپس جواب، دپان چھُس ژٕ چھُکھ نہٕ یہِ چھُنہٕ ابوٗ بکر صدیٖق سُنٛد سۄنت کینٛہہ، بلکہِ یہِ چھُ ہرکل بادشاہ سُنٛد سۄنت، یہِ چھُ کسرا بادشاہ سُنٛد سۄنت، تِکیازِ تِمے ٲسۍ پننہِ زندگٲنی منٛز پننٮ۪ن اولادن خٲطرٕ بیعت ہیٚوان لُکن، لہذا یہِ چھُنہٕ ابوٗ بکر صدیٖق سُنٛد سۄنت کینٛہہ، یہِ چھُنہٕ فاروق اعظم سُنٛد سۄنت کینٛہہ. یہِ بوزُن یہِ ونُن گوٚو ناگوار مروانس. مروانن ووٚن أمِس سیدنا عبدالرحمٰن ابن ابی بکر رضی اللہ تعالیٰ عنہ ہس متعلق، لُکن فرمو ونُن، دوٚپنس اے لوٗکو یہِ رٔٹوُن، یہِ کٔرۍوُن گرفتار، یہِ کٔرۍوُن گرفتار. فرمان عبدالرحمٰن بن ابی بکر ووٚتھ یہِ درٛاو، یہِ ژوٚل، یہِ ووت درخدمت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہ، یۄس اُمتٕچ موج سیدہ عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہ، أنسٕے خدمتس اندر نیوٗم تشریٖف، حتاکہِ یہِ واتہِ ہا ابوٗ بکر صدیٖق، حضرت عبدالرحمٰن بن ابی بکرس واتہِ ہا یہِ ہمشیر تہِ، یپٲرۍ ٲس اُمتٕچ موج سیدہ عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہ. ییٚلہِ اوٚتام تشریٖف نیوٗ، اوٚت ہیوٚک نہٕ مروان أژِتھ کینٛہہ، أمۍ لگٲو نیبرٕ پٮ۪ٹھٕے کرٛیکھ، دوٚپنس اے عبدالرحمٰن بن ابی بکر، ژٕ گووُکھ سُے ییٚمِس مُتعلِق قۄرانہِ مجیٖدس اندر وعیٖد چھُ آمُت، أتھۍ سورہ زُمرس اندر، قۄرانہِ مجیٖد کِس یِہوے سورہ زُمرٕچ آیت پٔر أمۍ، سورہ احقافٕچ آیت پٔر أمۍ، یۄس سورہ احقافس اندر آیت چھِ، والذی قال لولدہ افل لکما، ٲخرس تام چھِ آیت، یعنی یتھ منٛز اکھ وعیٖد چھُ آمُت، فرمونَس یہِ آیت چھِ گٔمٕژ چٲنِس شانس منٛز نٲزِل، یعنی اللہ تعالیٰ ہن چھُ وعیٖد چانہِ خٲطرٕ نٲزِل کوٚرمُت قۄرانہِ مجیٖدس اندر. فرمان یورٕ وٕژھ سیدہ عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہ، فرمونَس اے مروان، یہِ آیت چھنہٕ گٔمٕژ میٲنِس بٲیِس مُتعلِق نٲزِل کینٛہہ، یہِ آیت چھنہٕ گٔمٕژ ابوٗ بکر صدیٖق سٕنٛدِس اولادس مُتعلِق نٲزِل کینٛہہ، یہِ آیت چھنہٕ گٔمٕژ سیدنا عبدالرحمٰن بن ابی بکرس مُتعلِق نازِل کینٛہہ رضی اللہ تعالیٰ عنہ، بلکہِ مےٚ چھُ معلوٗم یہِ آیت کٔمِس مُتعلِق گٔے نٲزِل، بہٕ ہیٚکہٕ تٔمۍ سُنٛد ناو تہِ ؤنِتھ یہِ آیت کٔمِس مُتعلِق گٔے نٲزِل، بس یِتُے چھُ وضاح، یِژٕے ہن چھُ بُخاری شریٖفس اندر آمٕژ، یہِ چھُ مختصر یِم الفاظ آمٕتۍ بُخاری شریٖفس اندر. مگر ییٚلہِ اَتھ بُخاری شریٖفس منٛز شرح أسۍ پَرو، یُس تہِ شرح أسۍ یژھو سُہ پَرو أسۍ، اور یہِ شرح ییٚلہِ وٕچھو، یہِ شرح چھُ مےٚ وٕنکیٚنس نعمت الباری فی شرح صحیح البخاری، یُس علامہ غلام رسول سعیدی صٲبن لیوٚکھمُت چھُ، تہٕ مگر أمۍ تہِ چھُنہٕ پَنُن اَتھ شرح لیوٚکھمُت کینٛہہ، بٔلکہِ أمۍ چھُ لیوٚکھمُت علامہ بدرُدیٖن عینی الحنفی، أمۍ سُنٛد شرح، أمۍ سُنٛد چھُ حوالہٕ دِوان یَتھ اَندَر، أمۍ سُنٛد تٔمۍ کیٛاہ لیوٚکھ اَمہِ اَتھ اَمہِ کِس شرحَس اَندَر کیٛاہ فرمو تِمو، فرماوان علامہ بدرُدیٖن عینی علیہ رحمہ اَتھ اَمہِ حدیٖث کہِ حوالہٕ فرماوان ییٚلہِ بہٕ وٕچھو، أمۍ کٔر وضاحت بیان، فرماوان عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہن دیُتمُت یورٕ واپس جواب، دوٚپمَس اے مروان، اے مروان، ژٕ کَتھ چھُکھ وَنان آلہِ ابوٗ بکر رضی اللہ تعالیٰ عنہ مُتعلق گٔژھ یہِ گٔے یہِ وعیٖد نٲزِل، بلکہِ وعیٖد گٔے نہٕ نٲزِل کینٛہہ، بلکہِ بہٕ چھَس ابوٗ بکر صدیٖق سٕنٛز دختر، اُمتٕچ موج، مےٚ مُتعلِق چھُ اللہ تعالیٰ ہن کَرِمَژٕ 10 آیتہِ قۄرانہِ پاکَس اندر نٲزِل، مگر میٲنِس شانَس اندر، سورہ نوٗرَس اندر کَرِ اللہ تعالیٰ ہن 10 آیتہِ، تِمن 10 آیتَن منٛز کٔرٕن میٲنۍ پٲکی بیان، لہذا اَسہِ مُتعلِق چھُنہٕ کانٛہہ وعیٖد گوٚمُت نٲزِل کینٛہہ، مگر اے مروان، ژٕ چھُکھ سُہ، یہِ چھُ وضاحت آمٕژ
باقین جاین پتہٕ چونکہ بخاری شریف کس حدیث منز زیادہ وضاحت کی مگر یل پتہ یہ حدیث باقین جاین باقین کتابن منز پارو اس تمن جاین چھ وضاحت آمت مثلا سنن نسائی اس اندر چھ حدیث پاک یت منز وضاحت آمت چھ اور تم حدیث چھ درج کرمت علامہ بدر الدین عینی الحنفیہ یس عمدۃ القاری فی شرح صحیح البخاری تم لکھ تتھ منز باضابطہ شرح آمت اور حدیث پاک کیا فرمان عائشہ صدیقہ رضی اللہ تعالیٰ عنہ یور فرماوان فرمان اے مروان ژٕ گوکھ سہ مروان ژٕ گوکھ سہ شخص سہ اوسُکھ کُنہِ مٲلۍ سٕنٛدِس سُلبسٕے منٛز ییٚمہِ ساتَن نبی رحمتَن ژٕ قرار دِتُکھ ملعون ابن ملعون. لہذا ییٚلہِ وۄنۍ وٕچھو اَمہِ حدیث کِس سَنٛدٕ کہِ حوالہٕ کٲنٛسے چھُنہٕ اَمہِ کِس سَنٛدَس منٛز کانٛہہ شک, ہر کٲنٛسہِ چھُ یہِ درج کوٚرمُت. یہِ چھُ مےٚ برونٛہہ کَنہِ ییٚلہِ وۄنۍ یہِ آیت, یۄس یہِ آیت چھِ سورہ احقاف آیت نمبر 17, ییٚلہِ اَتھ آیتَس تفسیٖر کوٚر علامہ ابن کثیر علیہ رحمہ, اور تِمن دوستن چھُس بہٕ یہِ گُزٲرِش کران تِم چھِ علامہ ابن کثیٖرس مانان پنُن امام, أسۍ تہِ چھِنہٕ مانان پنُن امام مگر تِم چھِ زیادٕے پہمت دپان تفسیٖر ابن کثیٖر, تفسیٖر ابن کثیٖر زیادٕ پہمت چھُ یِمن اتھ پٮ۪ٹھ اعتبار. اسہِ تہِ چھُ واریاہ زیادٕ اعتبار اتھ اتھ تفسیٖرس پٮ۪ٹھ, أسۍ چھِنہٕ کانٛہہ مُخٲلِف اتھ کینٛہہ, بلکہِ أسۍ چھِ مطلب مانان یہِ تفسیٖر یۄس مُسلم شخصیت چھِ علامہ ابن کثیٖر علیہ رحمہ. ییٚلہِ وٕچھو أمۍ تہِ کوٚر اتھ آیتس شرح, ییٚلہِ أمۍ اتھ آیتس شرح کوٚر أتھۍ آیتَس سورہ احقاف آیت نمبر 17 ییٚلہِ أمۍ شرح کوٚر, اَتھ تحت کوٚر أمۍ یہِ حدیث درج, یُس حدیٖث علامہ بدر الدین عینی یَن درج کوٚر أمۍ چھِ یِم حدیٖث کٔرمٕتۍ درج کہِ عائشہ صدیٖقہ رضی اللہ تعالیٰ چھِ أمِس مروان آسان ساتہٕ فرماوان, دوٚپمَس اے مروان آلِ ابوٗ بکرس مُتعلِق گوٚو نہٕ کانٛہہ وعید قۄرانَس اندر نٲزِل, بلکہِ چھُکھ ژٕ ابزور, بلکہِ ابزور چھُ سید عائشہ صدیٖقہ سٕنٛدۍ الفاظ چھِ رضی اللہ تعالیٰ پرمُت, اے مروان ژٕ چھُکھ ابزور, ژٕ چھُکھ اپُز گَنان آلِ ابی بکرن پٮ۪ٹھ, آلِ ابی بکر اور عبدالرحمٰن بن ابی بکر, اور اَسہِ پٮ۪ٹھ چھُنہٕ کانٛہہ وعید گوٚمُت قۄرانہِ مجیٖدَس اَندَر نٲزِل کینٛہہ, بٔلکہِ چھِ 10 آیتہِ اللہ تعالیٰ ہَن نٲزِل کَرِمَژٕ سورہ نورَس اَندَر سٲنِس شانَس اَندَر سیدہ عائشہ صدیٖقہ طیبہ طاہرہ رضی اللہ تعالیٰ عنہن شانَس اَندَر, بٔلکہِ ژٕ ہَسا چھُکھ اَبزور, گۄڈنیُک لفظ چھُ اَبزور چھُ قرار دِوان سیدہ عائشہ صدیٖقہ رضی اللہ تعالیٰ عنہا کٔمِس مروانَس. دوٚیِم اَتہِ چھُس فرماوان ژٕ چھُکھ سُہ شخص ییٚمِس مُتعلِق تَمہِ ساتَن نبی صٲبَن فرمو ییٚمہِ ساتہٕ ژٕ مٲلۍ سٕنٛدِس سُلبَسٕے منٛز اوسُکھ, تَمہِ ساتَن چھُ فرماوان رسول اللہ صلی اللہ علیہ وسلم ژٕ چھُکھ ملعوٗن ابن ملعوٗن, مروان چھُ ملعوٗن ابن ملعوٗن. تہِ لِہٰذا یِم احادیٖث چھِ درج کٔرمٕتۍ, چوٗنٛکہِ ٹایم چھُ واریاہ کَم تَوَے چھُس بہٕ یَژھان یہِ کِلبہٕ گژھن زیادٕ لٮ۪نٛگتھی گژھٕنۍ کینٛہہ, نَتہٕ ہٮ۪کو أسۍ اَمیُک اَکھ اَکھ حرف پٔرِتھ, مگر بہٕ چھُس تِمَن دوستَن حوالہٕ دِوان تِم تُہۍ کٔرِو یِم کِتاب مُطالعہ, تُہۍ پٔرِو یِم کِتابہٕ, یِم حدیٖث چھِ درج کٔرمٕتۍ علامہ ابن کثیٖرَن تہِ, یِم چھِ علامہ بدر الدین عینی الحنفیَن تہِ درج کٔرمٕتۍ عمدۃ القاری فی شرح صحیح البخاری یَس اندر. یِتھَے پٲٹھۍ اَمہِ حدیٖث کِس سَنٛدَس پٮ۪ٹھ ہٮ۪کو نہٕ کٕہٕنۍ تہِ شک کٔرِتھ کینٛہہ, بٔلکہِ یِم حدیٖث چھِ درج کٔرمٕتۍ ناصر الدین البانیَن تہِ, یُس جمعیت اہلِ حدیٖثَن ہُنٛد اَکھ یِم تٔمِس مانان چھُ بوٚڑ بارٕ شیخ الاسلام یِم تٔمِس درجہٕ دِوان چھِ, اور تٔمۍ تہِ چھِ یِم سِلسِلے احادیٖث صحیح یَس اندر درج کٔرمٕتۍ یِم حدیٖث, اور یِم حدیٖث تٔمۍ تہِ دِتمٕتۍ تَتہِ صحیح قرار, تِکیٛازِ یہِ چھِ ظٲہِر کَتھ یِم تٔمۍ یُس تٔمۍ سِلسِلے احادیٖث صحیح کِتاب لیچھ, سۄ چھِ 6 جِلدَن وٕنۍکٮ۪ن 6 والیوٗمَن منٛز وٕنۍکٮ۪ن مارکیٹَس منٛز اٮ۪ویلیبٕل, تَتھ منٛز چھُ تٔمۍ یِم حدیٖث درج کٔرمٕتۍ اور یِم تٔمۍ تَتھ منٛز صحیح دِتۍ قرار, دوٚپُن یِم چھِ سَنَدَن تہِ صحیح, یِم چھِ مَتَنَن تہِ یِم حدیٖث صحیح. تہٕ لِہٰذا اَمہِ یِمکٮ۪ن سَنٛدَن پٮ۪ٹھ چھُنہٕ کٕہٕنۍ شک, اور یہِ کَتھ چھِ مُسلم کہِ یُس یہِ مروان اوس, مروان چھُ ملعوٗن ابن ملعوٗن, یعنی یہِ چھُ لانتی بِنہِ لانتی. اور ییٚلہِ وۄنۍ أسۍ وضاحت یِمن کِتابن منٛز وٕچھو کیٛژھن جاین چھُ رسول اللہ صلی اللہ علیہ وسلمو یہِ تہِ فرمومُت کہِ یُس یہِ مروان بِنہِ حکم اوس, حکم اے حکم چانیو پُشتو منٛز چانہِ یِم پُشتہِ منٛز یِم اولاد نیران تِمو منٛز آسن کینٛہہ شخص آسن مومِن, باقٕے آسن سٲری یِم لانتی آسن, یِم بدتریٖن اشخاص آسن, یِم بدتریٖن اشخاص آسن, یِم بدتریٖن اشخاص آسن. تہٕ لِہٰذا چھُس بہٕ تِمن دوستن مودبانہٕ گُزٲرِش کران, بَڑٕ اَدبہٕ سان تِمن گُزٲرِش کران, بَڑٕ احترام سان تِہنٛدِس خدمتس اندر گُزٲرِش کران, چوٗنٛکہِ اَمِچ وضاحت ٲس مےٚ جُمعہٕ کِس خۄطبس منٛز بَڑٕ وضاحت سان کٔرمٕژ, تہٕ چوٗنٛکہِ سُہ ہیوٚک نہٕ اَسہِ رِکاڈ کٔرِتھ کینٛہہ, یِمو میانیو دوستو ہیوٚک نہٕ سُہ رِکاڈ کٔرِتھ کینٛہہ, تَوَے پیوٚو مجبوٗرن اکھ لۄکٕٹ مۄکٕٹ کِلِپ بناوُن تُہنٛدِس خدمتس اندر, کہِ ییٚلہِ کہِ زَن تِکیٛازِ میٛانٮ۪ن نظرَن تَل چھُ گُزریومُت کہِ اَکھ کِتاب تہِ چھِ لیکھنہٕ آمٕژ, یہِ چھُ بوٚڑ بارٕ فِتنہٕ اَکھ یَتھ اُمَتَس منٛز وٕنۍکٮ۪نَس, اَکھ کِتاب تہِ چھِ لیکھنہٕ آمٕژ یَتھ ناوٕے چھُ آمُت تھاونہٕ حضرت یزیٖد تہٕ حضرت مروان استغفر اللہ, اور بیٚیہِ چھُ اَتھ آمُت پَتہٕ لقب تہِ دِنہٕ رحمتہ اللہ علیہ تِمو دیُتمُت لقب. لِہٰذا یہِ چھُ بوٚڑ بارٕ فِتنہٕ, یہِ چھُ بٔڑ بارٕ سٲزِش اَکھ, یہِ چھُ یہِ کَتھ عیان اور یہِ چھُ مُسلم یہِ کَتھ
صحابن تہِ اوس معلوٗم، سیدنا ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ اوس معلوٗم، تمام صحابن ٲس یہِ کَتھ معلوٗم. ییٚمہِ ساتَن یزیٖد اوس تختَس پٮ۪ٹھ کھَسَن وول، ییٚمہِ ساتہٕ یزیٖد سٕنٛدۍ ناو ٲس بیعت یِوان لُکَن ہٮ۪نہٕ، تَمہِ ساتہٕ چھُ سیدنا ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ فرمان اللہمنی اعوذ بک من راس ستیٖنہ و عمارت الصبیان، خۄدایا بہٕ چھُسے پناہ منٛگان 60 ہجری نِشہِ بیٚیہِ لونڈَن ہِنٛزِ حکوٗمت نِش. اور یہِ چھِ ظٲہِر کَتھ، لونڈَن ہِنٛز حکوٗمت کۄس ٲس؟ سۄ ٲس یزیٖدی حکوٗمت، تِم ٲسۍ یزیٖدی گَورنَر یِم یزیٖد سٕنٛدِس ناوَس پٮ۪ٹھ بیعت لُکَن ٲسۍ ہٮ۪وان. تَتھ منٛز اوس مروان سردس، یہِ چھُ سُے مروان ییٚمہِ ساتَن یزیٖد ییٚمہِ ساتہٕ حضرت امیٖر معاویہ رضی اللہ تعالیٰ عنہ تٔمِس پٮ۪ٹھ چھِ أسۍ مُتفِق، اور اہل سُنہ وَل جماعتَس چھُ عقیٖدے حق امیٖر معاویہَس مُتعلق رضی اللہ تعالیٰ عنہ کہِ امیٖر معاویہ ٲسۍ برحق، تِم چھِ صحابی رسول صلی اللہ علیہ وسلم، تِم چھِ کاتِبے وحی، اور تِمن مُتعلق چھُنہٕ کٕہٕنۍ تہِ دوٚیِم راے اہل سُنہ وَل جماعتَس، تِم ٲسۍ برحق، ہر کانٛہہ صحابی چھُ برحق، ہر کانٛہہ صحابی چھُ ہدایت یافتہ، اور یُس صحابی أکِسٕے صحابیَس پَتہٕ پَکہِ سُہ لَبہِ ہدایت قیامتَس تام. نبی رحمتُن فرمو اصحابی کن نجوٗم، میٲنۍ صحابی چھِ تارک. لِہٰذا امیٖر معاویہ رضی اللہ تعالیٰ عنہَس مُتعلِق چھُ اَسہِ یِہوٚے عقیٖدٕ، اہل سُنہ وَل جماعت ٲس یِہوٚے عقیٖدٕ کہِ تِم ٲسۍ برحق صحابی، تِم ٲسۍ بٔڑۍ صحابی، تِم ٲسۍ کاتِبی وحی، اور تِمن مُتعلِق چھُنہٕ کٕہٕنۍ تہِ دوٚیِم راے اَسہِ. مگر ییٚلہِ تِمو اِنتِقال یہِ پُرمرال کوٚر، ییٚلہِ تِمو ییٚمہِ دُنیا منٛز رخصت نیوٗ، اَمہِ پَتہٕ ییٚلہِ مروان، اَمہِ پَتہٕ ییٚلہِ مدیٖنُک گورنر چھُ اَکہِ دۄہ بُلاوان سیدنا اِمامِ حُسین رضی اللہ تعالیٰ عنہَس، اَتٮ۪ن چھُ مروان تہِ آسان، ییٚلہِ تشریٖف چھُ اَنان اِمامِ حُسین رضی اللہ تعالیٰ عنہ، اَمہِ پَتہٕ چھُ پانہٕ ؤنۍ کلام گژھان مدیٖن کِس گورنرَس تہٕ بیٚیہِ اِمام حُسینَس درمیان. یہِ چھُ أمِس برونٛہہ کَنہِ تھاوان کَتھ، یِتھ پٲٹھۍ چھِ یزیٖد سٕنٛز بیعت، فرمان چھُ أسۍ کَرو مَشوَر، أسۍ وٕچھو. ہَتَے گۄڈٕ چھِ اعتراض گۄڈنٮ۪تھٕے کَران کہِ أسۍ ہٮ۪کو نہٕ سُہ شخص پَنُن حُکُمران مٲنِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ سُہ شخص پَنُن خلیٖف مٲنِتھ کینٛہہ ییٚمِس منٛز نہٕ، یُس نہٕ قٲبِل آسہِ کینٛہہ، یُس نہٕ دیٖنی اعتبارٕ صحیح آسہِ کینٛہہ، تِکیٛازِ أمۍ سُنٛد یزیٖد سُنٛد کیریکٹر اوس برونٛہہ کَنہِ سارنٕے، یزیٖد سٕنٛز سورُے بَیو ڈاٹا ٲس تِمَن برونٛہہ کَنہِ، تِمَن کیٛاہ ٲس وَننٕچ ضوٚرَتھ. مگر اَمہِ ساتَن ییٚلہِ واپَس چھِ ہٮ۪وان نیرُن اِمام حُسین رضی اللہ تعالیٰ عنہ، مروانٕے چھُ سُہ گۄڈنیُک شخص یُس اَتھ منٛز سُہ گۄڈنیُک پھیُر ترٛاوان چھُ، دَپان چھُ أمِس مدیٖن کِس گورنرَس، اے مدیٖن کہِ گورنر، ژٕ کَرُن یہِ گِرفتار، ژٕ کَرُن یہِ قتل، اللہ تعالیٰ دِنہِ، ژٕ کَرُن یہِ قتل، ژٕ تُل تلوار، ژٕ کَرُن وٕنۍ یہِ شہیٖد، تِکیٛازِ ییٚلہِ یہِ اِمام حُسین نٮ۪بر نیرِ یہِ ہٮ۪کہٕ ہن نہٕ پَتہٕ ژٕ رٔٹِتھ کینٛہہ. تہٕ لِہٰذا یِہوٚے چھُ سُہ بدتریٖن شخص ییٚمہِ سٕنٛز خبر گۄڈنٮ۪تھٕے چھُ دِوان جِنابی محمد رسول اللہ صلی اللہ علیہ وسلم. لِہٰذا وٕنکٮ۪ن چھُ اکھ بوٚڑ بار فِتنہٕ، بٔڑ بار سٔزۍ چھِ تحت چھِ یہِ کَتھ یِوان پھٲلاونہٕ وٕنکٮ۪نَس، یَتھ منٛز تِہِنٛدۍ تِمن لُکن ہٕنٛدۍ تِمن دوستن ہٕنٛدۍ کینٛہہ عقایِد چھِ، تِم چھِ دَپان حضرت مروان تہٕ حضرت یزیٖد، تِم چھِ کوٗشِش کران تِم حدیٖث کرہاو أسۍ ثٲبِت کہِ تِم گٔے ضعیف حدیٖث آسٕنۍ، یَتھ منٛز بیان چھُ نبی رحمتہٕ برونٛٹھٕے کوٚرمُت کہِ مروان چھُ لانتی بِنہِ لانتی. لِہٰذا یہِ کَتھ چھِ مُسلم، اہل سُنہ وَل جماعتس چھُ یہِ عقیٖدٕ، اور بلکہِ اہل سُنہ وَل جماعتسٕے یوت نہٕ کینٛہہ بلکہِ صحابو پٮ۪ٹھ وٕنیُک تامَتھ چھُ ہر کانٛہہ شخص یہِ زانان، ہر کانٛہہ ہستی یہِ زانان کہِ مروان چھُ ملعوٗن ابن ملعوٗن. تہٕ لِہٰذا چھُس بہٕ تمام دوستَن گُزٲرِش کَران، اور خصوٗصاً تِمن دوستَن یِمو اَتھ پٮ۪ٹھ اعتراض کوٚرمُت اوس، اگر تِمن نِش کانٛہہ دٔلیٖل چھِ تِم ہٮ۪کن سُہ ثٲبِت کٔرِتھ، اور اگر تِمن نزدیٖک کانٛہہ حدیٖث ضعیف چھُ تِمن ہِنٛدۍ برونٛہہ کُن دٔلیٖل کُس حدیٖث چھُ ضعیف، ییٚلہِ کہِ زَن تِہِنٛدیو اِمامو تام یِم حدیٖث دَرٕج چھِ کٔرمٕتۍ. علامہ ابن حجر الاسقلانیَن چھُ درج کوٚرمُت فتح الباری فی شرح صحیح البخاری سٕنٛدر یِم احادیث، یَتھ منٛز عایشہ صدیٖقہ سٕنٛز رِوایت وضاحت سان چھِ کہِ ییٚمہِ ساتہٕ عایشہ صدیٖقہ فرماوان چھِ أمِس مروانَس، سُہ چھُکھ ملعوٗن ابن ملعوٗن. بہرحال مےٚ چھُ پوٗرٕ اُمید کہِ تۄہہِ تام واتہِ یہِ کَتھ، اور تُہۍ سَمجھو پوٗرٕ غور سان، کٔرِو تُہۍ یِمَن کَتھَن، میٛانٮ۪ن کَتھَن پٮ۪ٹھ پوٗرٕ غور، اور یِمَن کِتابَن ہُنٛد حوالہٕ دِیِو، تُہۍ تہِ کٔرِو یہِ مُطالعہ، تہٕ اللہ تعالیٰ بوٗزِن یِم اَسہِ درمیان اِختِلاف چھِ یِم گژھن دوٗر، اللہ تعالیٰ دِیِن اَسہِ حق وَننُک توفیٖق، حق سَمجھنُک توفیٖق. وما علینا الا البلاغ المبین.